دوٚپمے ہسا طلاق جی گنے پرسمت کس اوسو ژےٚ اہن یورٕ چھُنہٕ کانٛہہ نُنے مےٚ دوٚپ توتہِ واتن ژۄچس پانٛژھ شےٚ ڈبہٕ کیاہ حظ چھُ کران مام نہٕ کُنہِ ماسٕے نہٕ کُنہِ ہُم نہٕ کُنہِ ییٚتہِ چھُنہٕ کٕہٕنۍ اسلام علیکم وعلیکم السلام جام اوس زبردست جام اوس دپان جام اوس مےٚ دوٚپُس اگر أکِس دۄن دۄہن پٮ۪ٹھ گٔیاو تہٕ کیوں گوٚو یہِ نہ زِ نہٕ کرن وَل حظ وۄنۍ چھُ سہلٕے مام آو تُہۍ دِتِن ساجہِ کامہِ وامہِ اَدٕ کیاہ تہٕ کیوں گوٚو یپہِ ٹینٹ ؤسۍ اکھ تُہۍ چھُ یِمو یہِ ہسا یہِ مِکسر تہِ اوٚنمُت بےٚ رۄب دہ تیٚلہِ ژٕ نہ بٔڑِکھ نہٕ زٕے لٔسے بلاے یِم حظ چھِ پٔژھۍ یِم حظ چھِ پٔژھۍ کیاہ حظ گوٚو وعلیکُم السلام وعلیکُم السلام ٹھیٖکٕے یپٲرۍ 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 أژِو اندر أژِو کیاہ گوٚم کیاہ گوٚم ہتہٕ حظ وٕچھ یِم حظ ژۄچہِ اَتھ منٛز ژےٚ کیاہ گوٚوُے کیاہ گوٚم کیاہ گوٚم گنہ دوٚپمے یہِ وۄنۍ چھُ سہلٕے مام آو اَتھ وَتھٕے ٲسۍ نہٕ کُنہِ کامہِ شُریو چپا تُل تَپرِ گنہ کیوں شکدر بہٕ ژھٕنی ٹاس وٕنۍ اکھ مِنٹ حظ گٔیا پٔژھۍ اسلام علیکُم وعلیکُم السلام ٹھیٖکٕے اَصٕل پٲٹھۍ خٲرٕے مگر مما ییٚتہِ اَسہِ یِم آیہِ وۄنۍ وۄنۍ آیہِ بےٚ رۄب دہ ژٕ ٲس کَتھ ٹھیٖکٕے کیاہ وٕچھو کۭژاہ بٔڑ چھِ گٔمٕژ کیاہ گوٚم کیاہ گوٚم پٔکِو لگے پٔکِو پٔکِو سا پٔکِو کٲو ژےٚ آیہِ پاے کھسوٕنۍ جوٲنی پٔکِو کُن کیاہ گوٚم کیاہ گوٚم چھِ حظ وۄنۍ اوسُس میون پرٛژھُن گوٚمُت زایہِ سٲری سپیشل پٔژھۍ سپیشل پٔژھۍ وستا یِمو وۄنۍ گیٹ ژھُن ترٛٲیِتھ اسلام علیکُم وٕچھ ییٚمِس حظ دٲڑ کیاہ سا ٹھیٖکٕے اَصٕل پٲٹھۍ یِمے چھِ بٔڑۍ گٔمٕتۍ یِمو چھُ مےٚ یہِ ہسا یہِ گردن کِنۍ پِشاب کوٚرمُت یَپٲرۍ گوٚو تِمے پَکان تِم یِن نہ پَتہٕ پَتہٕ نیر اندر کُنے پیٚیہِ نہٕ نظر لگہِ یِمے چھِ پٔژھۍ پَکان ژیٖرۍ گنہ دِیو اکدم کیہو گوٚوُے نہ حظ وۄنۍ وٕچھو نہٕ أسۍ بیٚیہِ تہِ ما آسہِ کانٛہہ ماس چھِ مگر اوٗرۍ نٲنۍ لٔج ماس چھا اوٗرۍ ہَتَس کاے دِوایی آ نٲنۍ لٔج ماس ہے چھُ اوٗرۍ آوَن کیاہ بہٕ پیٚو مےٚ باسان میٲنۍ فیملی چھِ پٮ۪ٹھ ہیلو اہنو ٹھیٖک پٲٹھۍ ہتو لٔسی بَلے کَتہِ چھِو اَڈَس منٛزو بہٕ گژھٕ یِمن بٕتھِ لٔسی بَلے اگر ماس آیی سۄ نیٖزن اَندر کُنتھ کُمن یِمن میٲنۍ فیملی فیملی ہتو یہِ کیاہ آیس ہتے چانہِ فیملی کٔمۍ پرٛژھ کیوں گوٚوُے بہٕ مۄکلاوے وٕنی کارٕے دوٚپمو یہِ کیاہ آیس اَدٕ اَدٕ رُکِو أتی میٲنۍ فیملی چھے سٲری سورُے تہِ چھے ترٛےٚ ترٛامہِ لٔسی بَلَن ژےٚ آے پَتہٕ کھسوٕنۍ جوٲنی تیُتُے ہوت نہٕ کیٚنٛہہ ماس تہِ آیہِ ماس تہِ آیہِ ہَتہٕ حظ ماس کیاہ کَرِ ہاکَس لٔسی بَلَن سُہ چھِ بُزرٕگ وَلے روٗہی وَلے یَپٲرۍ آے أمِس کٔر تُہۍ شمیٖمَس آلو شمع أمِس چھُ وٕنۍ شمع شمع وَلے بِہِو ییٚتٮ۪ن کیاہ دَتِر بیول کھیٚمُت اَتٮ۪ن کرٛینجُل یہِ کَتھ منٛز ژارُم ژیٖرۍ لَگی گاشَس کیاہ گوٚم کیاہ گوٚم سُلہِ یی ہِو قیامَت کَربَلا کوٚروُ یِم چھِ ترٛاونہِ نَجہِ اوٗرۍ گنا آز کَرو ہکٕٹ سِگریٹ مےٚ ؤنۍ زِ بہٕ اَنہٕ ہے نہٕ تورے ہاکہٕ گیٚڈ یہِ دِ نظر
السلام علیکم کیا سا ٹھیک ہے اصل پہ فٹ چکا مزہ اس میں ونے اخ ریس تلنی نا نا اوج اگر چا مکسرس آئی ژمن تہ مے چکر چا اوسے مے زنگ باد کرمت نا نا مکسر کیا دتو تہ ہتا اخر ایم سو تو دت نظر ولس بیز یکن ایمس تے ہمیشہ ایمے کواد کڈنی تم گیون ولس کرتو فون ون چ سہلے بے پتر ٹھیک اس ٹھیک گیون ولس کرتو فون کدلس پہ نونل کدل کپرچ ہتس ولس دچھن تر دچھن اہن حظ ہت نپ نپ کراپس پھیر کھوڑ اوا بہ تھی نک وکہ سڑکہ پہ تلو یور یہ یپرو شبیر تھوس ہت کیوں گو امس لگی نظر یپر ولہ یور لگی ولہ یور اگر اوڑ گاڑی آئی نا ات دیس نیر لگے مگر امس سفید پلو لگت تمہن پھٹ گھس ونکن روتل دن تصرف دار پوز ون کن رشتہ دار سڑکہ پہ ولو ولو گوبرے رٹ لگے چت چائے دم چھ ثما تھوکک نا حظ نا فون کرنے سی یم سی مے پی چی ٹھٹ آج پہ چی زہ گھنٹہ اکسی لیو ون کیا کر یہ فون بمار صبح چھو تھی ماز اونم یہ کیا چوٹمت چیت گنڈ چیٹمت یہ سٹ گو وستا یہ کس تلاک یہ کورمت ہاؤ ویر ون نات کم مچھ ول این بہت ناظرین اچھ امید تہ آس ازیک ویڈیو پسند آمت امیک باقی ایپیسوڈ تہ کرو یت چینلہ پہ اپلوڈ تو دوستو اس لج سٹھا محنت یت سیریز بناونس مز تو وین کریو تی تی چینل سبسکرائب بیے کریو ویڈیو لائک بیے کریو شیئر تو دوستو بیے ونتو اس تی کم ڈسٹرکٹ پہ چھو بیے سمکھو نئس ویڈیوس مز دیو اجازت اللہ حافظ